یِمو یہِ پوٚر اور تِم بَنے جلدی حفظ اور قرآن چھُ تِمن مضبوٗط یادس. رِٹایر گوٚو اَمہِ رٔٹ تھٔز بہٕ بیوٗٹھ کیٚنٛہہ نام مسجد منٛز دُریش تھوٚوُن سورُے کیٚنٛہہ لوٚگ عبادت کرنہِ. أمۍ سٕنٛز عبادت کانٛہہ فٲیدٕ؟ قرآن حفظ کرنے کے لیے کوئی دعا ہے تو مجھے بتائیے, اور یہ بھی بتائیے کہ دعا مانگتے ہوئے چھٹا کلمہ پڑھ سکتے یا نہیں. قرآن حفظ کرنے خٲطرٕ چھُ دعا چھُ رۄبِ زِنی علما چھُ, یہِ دعا گژھِ پَرُن اِنسانَس ہر نٮ۪مازِ پَتہٕ کَہہِ کَہہِ پھِرِ رۄبِ زِنی علما. بیٚیہِ اگر یاد آسہِ نہٕ گژھان کِہیٖنۍ حظ تہٕ اَتھ خٲطرٕ چھُ پیٖر ذوالفقار احمد نقشبندی دامت برکاتُم, تِمو چھِ اَکھ وظیٖفہٕ اکھ بَتومُت حظ علم نشرح لک صدرک, یہِ گژھِ اِنسان پَرُن حظ تہٕ اَمہِ سۭتۍ چھِ اِنسان یاد گژھان اور یاد تہِ روزان. اور تِم چھِ وَنان تجرُبہٕ چھِ کہِ کۭتیٛاہ حفاظِ کِرام چھِ یِمو یہِ پوٚر اور تِم بَنے جلدی حفظ اور قرآن چھُ تِمَن مضبوٗط یادَس. تو علم نشرح لک صدرک روٗد پَران ہر نٮ۪مازِ پَتہٕ حظ, اور یا ییٚمہِ ساتہٕ سبق شروٗع کوٚر یاد کَرُن تَمہِ ساتہٕ پوٚرُس, اور باقٕے رۄبِ زِدنی علما یہِ دعا روٗد مُسلسل پَران. اور بیٚیہِ شیٚیِم کٔلمہِ ہیٚکہِ اِنسان دُعاہَس منٛز پٔرِتھ حظ. شیٚیِم کٔلمہِ چھُ دُعا اللہُم اِنی اعوذُ بِکَ مِن اَن اُشرِکَ بِکَ شَیْئًا. یِم تَمام چیٖز رۄب چھِ اِنسان چھِ پَناہ منٛگان حظ یِمَن تَمام چیٖز کہِ رۄبا بہٕ کَرٕ نہٕ شِرک, یِم تَمام چیٖز اِنسان ہیٚکہِ مٔنٛگِتھ. یہِ تہِ چھِ اَکھ دعا یہِ اَکھ حظ پَرُن گژھِ حظ. مُفتی صاحب میرا سوال یہ ہے کہ تہمت لگانے کے بعد معافی مانگنا ضروٗری ہے یا صرف توبہ کافی ہے, اس کی وضاحت فرمایے. اَتھ بَرمہٕ تۄہہِ زیادٕ یہِ چھِ سٲنۍ اَکھ جہلت اَکھ حظ. أسۍ چھِ مِثال کٲنٛسہِ غلط کوٚر, مثلاً اَکھ نَفر چھِ یہِ چھِ رِشوَت کھٮ۪وان, اَکھ نَفر چھِ یہِ سوٗد کھٮ۪وان, اَکھ نَفر چھِ یہِ ژوٗر کَران, اَکھ نَفر چھِ یہِ کہِ أمۍ چھِ فلٲنۍ سُنٛد حق کھیوٚمُت, فلٲنۍ سُنٛد حق کھیوٚمُت, یا اوس یہِ مُلٲزِم کُنہِ عہدَس پٮ۪ٹھ اوس, یہِ اوس لوٗگمُت ظُلُم کَران, پَتہٕ یا رِٹایر گوٚو اَمہِ رٔٹ تھٔز بہٕ بیوٗٹھ کیٚنٛہہ نام مسجِد منٛز دُریش تھوٚوُن سورُے کیٚنٛہہ لوٚگ عبادت کَرنہِ. أمۍ سٕنٛز عبادت کانٛہہ فٲیدٕ؟ اور أمِس نَفرَس چھُ توتہِ دِیُس رۄب عذابَس اگر یہِ کوتاہ تہِ توب کَرِ, أمۍ سٕنٛدۍ توب تہِ چھُنہٕ قبوٗل کِہیٖنۍ نہٕ ییٖتِس کالَس. یِمَن ہُنٛد حق کھیوٚمُت چھُ, یِمو سۭتۍ غلط کوٚرمُت, یِمَن سۭتۍ ظُلُم کوٚرمُت چھُ, تِمَن ہیٚیہِ نہٕ معٲفی کِہیٖنۍ حظ. یہِ تھٲیزیو یاد, یہِ چھُ اصوٗل حظ. اِنسان حج کٔرِن ساز بٔتی گۄڈنیُک جاے نٮ۪ماز مُصلَس پٮ۪ٹھ بیٚہن, جاے نٮ۪ماز پٮ۪ٹھ روزُن مُسلسل نٮ۪ماز پَرَس, مگر اگر أمۍ چھِنہٕ تِمَن معٲفی مٔنجمٕژ کِہیٖنۍ حظ, یِمو سۭتۍ أمۍ غلط چھُ کوٚرمُت, یِمو سۭتۍ ظُلُم چھُ کوٚرمُت, تہٕ تِمَن چھِنہٕ معٲفی منٛگان کِہیٖنۍ حظ, تہٕ رۄبے کاینات کَرِ أمِس معاف کِہیٖنۍ حظ, أمِس بَنہِ جہنمَس گژھنُک سبب حظ. رِوایتَن منٛز یِوان کہِ اگر اَکھ نَفر ہَتہِ پھِرِ گژھِ شہیٖد حظ, اور تَمہِ پَتہٕ قیام کیو دوٚپ تٔمۍ آسہِ کٲنٛسہِ ہُنٛد اَکھ رۄپَے کھیوٚمُت حظ, تیٖتِس کالَس ترٛایہِ سُہ رۄب جَنتَس کِہیٖنۍ نہٕ ییٖتِس کالَس أمۍ اَکہِ رۄپیہِ ہُنٛد حِساب آسہِ. مُفتی صاحب اگر غسلِ جنابت ہوا ہو اور کیا ہم اس کے بغیر کھانا کھا سکتے ہیں یا نہیں؟ کراہت چھُ اِنسان گۄڈٕ گژھِ پاک گژھُن, گۄڈٕ کوٚر غسل حظ, اور تَمہِ پَتہٕ گژھِ اِنسان کیٛاہ نہ یہِ کھیوٚن حظ. وۄنۍ اگر تۄہہِ کیٛاہ نہ غسلٕے چھُ کوٚرمُت کھٮ۪وان چھُو, کھٮ۪نَس چھُنہٕ کِہیٖنۍ حظ, کھٮ۪ن چھُ حلال حظ, البتہ یہِ چھِ کَرہات اَتھ منٛز حظ اَمہِ نِش گژھِ بَچُن حظ. مگر یاد تھوٚو یہِ کَتھ تہِ حظ کہِ یُس اِنسان ناپاک چھُ روزان واریاہَس ٹایمَس, تٔمِس پٮ۪ٹھ چھِ جِناتُن اَثر پٮ۪وان, ییٚمہِ موٗجوٗب چھُ پَتہٕ تٔمِس پرٛابلِم گژھان. اَمہِ موٗجوٗب گژھِ یِم چیٖز کَرٕنۍ کِہیٖنۍ حظ.